بسم اللہ الرحمن الرحیم۔ آز چھِ 3 جوٗن 2020۔ سٲنِس سکوٗلَس چھُ ناو UPS، مُقام۔ سون کلاس چھُ 8th، subject چھُ اَسہِ کشمیٖری۔ ٹاپِک چھُ اَسہِ آز پیج نمبر 60یَس پٮ۪ٹھ چھِ اکھ نظم اکھ، کۄکُر چھُ وَنان۔ کۄکُر چھُ وَنان۔ کٲشرِس منٛز اکھ نظم اکھ لیٖچھمٕژ أکۍ شٲعرن، أمِس چھُ ایوب صٲبِر ناو۔ یہِ چھِ زیادٕ پَہنَس یِمَے مزاحیہ نظم لیکھان۔ یہِ تہِ چھِ اکھ مزاحیہ نظم کۄکرَس مُتعلِق أمۍ لیوٗکھمُت۔ یہِ پَرون أسۍ، تُہۍ تہِ تھٲیِو کِتاب پَنٕنۍ برٛونٛہہ کَنہِ۔ اَتھ منٛز چھِ کینٛہہ لفظ یِم گۄڈٕ لیکھمٕتۍ، تِم لفظ تہِ پَروکھ أسۍ، تِہُنٛد زانو أسۍ، کُنہِ جایہِ ما پیٚیہِ اَسہِ معنی وانی وَنُن۔ گۄڈٕنیُک لفظ چھُ اَتھ منٛز، اگر تُہۍ کِتاب تہِ تھٲیِو برٛونٛہہ کَنہِ، نیٖرِ داند چھِ لیکھِتھ۔ نیوٗر چھِ أسۍ نِوان یِم چاروٲے، داند چھِ اَتھ منٛز آسان، گاو آسان، سُے چھِ أمۍ لیوٗکھمُت نیٖرِ داند۔ واد، واد چھُ بیٛاکھ لفظ، اِنکار کَرُن، مانُن نہٕ کانٛہہ کَتھ کینٛہہ۔ شَر چھِ لیکھِتھ، شَر گوٚو کانٛہہ غلط کَتھ، تکلیٖف۔ یِتھَے پٲٹھۍ چھِ لیکھِتھ ناشاد، ناشاد گوٚو ناراض۔ ؤلۍ ؤلۍ چھِ لیکھِتھ، جلدی جلدی۔ کارسٲزی، ہاں، خۄداے سٕنٛز کارسٲزی چھِ أسۍ وَنان۔ خٲر چھِ لیکھِتھ، اَتھ چھِ ٲ پٮ۪ٹھ کَنہِ، خٲر کَرُن، أسۍ چھِ وَنان، ہاں، اللہ تعالیٰ کٔرِنَے خٲر۔ اللہ اکبر چھِ لیکھِتھ، یہِ گژھِ اَسہِ مُسلمانَن زیادٕ پَہنَس تَگُن پَرُن۔ اللہ اکبر، اللہ تعالیٰ چھُ بوٚڑ۔ یِم چھِ اَصٕل پٲٹھۍ اَسہِ پَرٕنۍ۔ نیٖرِ داند، واد، شَر، ناشاد، ؤلۍ ؤلۍ، کارسٲزی، خٲر، اللہ اکبر۔ یِمَن تعلیٖم دِنۍ اَصٕل پٲٹھۍ، یہِ گژھِ تَگُن پَرُن۔ کٲشُر چھُ نوٚو نوٚو سانٮ۪ن سکوٗلَن منٛز آمُت، نوٚو سبجَکٹ واریاہ کال پَتہٕ، تَوَے چھِ پَرنَس منٛز گژھان تھوڑا اَسہِ کمزوری۔ پَتہٕ یُس یہِ نظم چھِ، یہِ پَرو أسۍ، تُہۍ رٔٹِو پَنٕنۍ کِتاب برٛونٛہہ کَنہِ۔ گۄڈٕنِچ سطر پَرو أسۍ۔ پھۄلان ییٚلہِ مالہٕ دِلہٕ منٛز چھُم ژَلان شَر۔ پھۄلُن، گاش چھُ پھۄلان صُبحٲے، تی وَنان کۄکُر۔ ییٚلہِ یہِ گاش چھُ صُبحٲے پھۄلان، میانہِ دِلہٕ منٛز چھِ چلان شَر، غم۔ بہٕ چھُس خۄش گژھان، ییٚلہِ گاش چھُ پھۄلان۔ دوٚیِم سطر چھِ، پَران چھُس شوقہٕ سان اللہ اکبر۔ صُبحٲے ییٚلہِ گاش پھۄلان چھِ، کۄکُر چھُ دِوان تَمہِ ساتَن بانٛگ۔ تَتھ بانٛگہِ منٛز چھُ پَران یہِ اللہ اکبر۔ ترٛیٚیِم سطرِ منٛز وَنان اَسہِ یہِ کۄکُر پَتہٕ، دِیِو لَتھ غفلتس بیدار سپدِو۔ اَسہِ چھِ وَنان تَمہِ ساتَن، اَسہِ چھِ آسان تَمہِ ساتَن بَڑٕ مٔژ نِندَر، ییٚمہِ ساتَن کۄکُر دِوان بانٛگ۔ سُہ چھُ وَنان اَسہِ، ہے، ؤتھِو سا تھوٚد، ترٛٲیِو یہِ غفلتٕچ نِندٕر۔ ژوٗرمہِ سطرِ منٛز وَنان، دَپان لوٗکَن بہٕ چھُس بیدار سپدِو۔ ہاں؟ بہٕ چھُس لوٗکَن وَنان، گٔژھِو ہُشار، ؤتھِو۔ کۄکُر وَنان اَسہِ۔ مےٚ ما چھُم کانٛہہ اکھا ناشاد کوٚرمُت؟ کۄکُر وَنان، مےٚ چھُنہٕ کٕہٕنۍ تہِ ناراض کوٚرمُت۔ مےٚ ما چھُم شرٛاکہِ تل زانٛہہ واد کوٚرمُت؟ یہِ چھُ پَران یہِ سطر اَصٕل پٲٹھۍ۔ مےٚ ما چھُم شرٛاکہِ تل زانٛہہ واد کوٚرمُت؟ مےٚ چھُنہٕ، ییٚلہِ تۄہہِ مےٚ شرٛاکھ لٲجِو، مےٚ چھُنہٕ تۄہہِ زٕہٕنۍ ووٚنمُت، ہے، مےٚ مہٕ سا مٲرِو کینٛہہ، مےٚ تھوٚو گردن دٲرِتھ۔ بیٚکِس پیجَس پٮ۪ٹھ چھِ، کران اعلان چھُس، ؤلۍ ؤلۍ مےٚ مٲرِو۔ ہاں؟ ییٚلہِ تُہۍ مےٚ رَٹان چھِو مارنہٕ خٲطرٕ، بہٕ چھُس وَنان تۄہہِ، کٔرِو مےٚ کھَش۔ گژھان کورٮ۪ن بہٕ چھُس اَدٕ سۭتۍ وٲرِو۔ ہاں؟ ہے کیٛاہ تہِ؟ گژھان کورٮ۪ن بہٕ چھُس اَدٕ سۭتۍ وٲرِو۔ ہاں؟ ییٚلہِ تُہۍ پَنٕنۍ کوٗر وٲرِو چھُون سوزان مالنہِ پٮ۪ٹھ، پَتہٕ چھِو تَس دِوان گَرِ تُہۍ کۄکُر سۭتۍ۔ بہٕ چھُس ہر وقتہٕ پُشران پان ذاتس۔ ہاں، تُہۍ یہِ مےٚ کٔرۍتو، چاہے مےٚ تُہۍ شرٛاکہِ تل رٔٹۍتو، ہاں، مےٚ یِمن کورٮ۪ن سۭتۍ ڈٲلۍ سوٗزتو، تہٕ بہٕ چھُس ہر وقتہٕ پُشران پننِس اللہ تعالیٰ ہس پنٕنۍ پان۔ بہٕ چھُس نہٕ زانٛہہ تۄہہِ واد کران۔ مٔرِس منٛز چھُم مےٚ تھاوان رٲتۍ راتس۔ راتس چھُن تھاوان کتھ منٛز؟ مٔرِس منٛز۔ سنان چھا کانٛہہ مےٚ کیٛاہ سپدان پانس؟ تُہۍ چھِوا سنان کانٛہہ مےٚ کیٛاہ چھُ سپدان؟ رٔنِتھ رٕژ نعمتھا چھُس کُل جہانس۔ ہاں؟ ییٚلہِ تہِ أسۍ کانٛہہ نعمت رَنان چھِ، کانٛہہ اَصٕل بوٚڑ پوٚژھ یِوان چھِ، ہاں، اَسہِ چھِ آسان تَمہِ ساتہٕ کیٛاہ مورمُت؟ کۄکُر پَنُن، پنٛنہِ مَڑیُک۔ یی وَنان کۄکُر اَسہِ، ییٚلہِ تُہۍ کانٛہہ رٕژ نعمت رَنان چھِو، تَتہِ چھِو تُہۍ میٖی ماران۔ چھُ لُکھ عٲشا کران میٲنِس رَتَس پٮ۪ٹھ۔ لوٗکھ چھِ عٲش کران میٲنِس رَتَس۔ پٔژھِس برٛونٛہہ کُن یِوان چھُس بہٕ بَتَس پٮ۪ٹھ۔ پَتہٕ چھِو تُہۍ پٔژھِس برٛونٛہہ کَنہِ بَتہٕ اَنان، تَتہِ چھُس بٕے آسان مٲرِتھ۔ ہتا اِنسان، مےٚ کوٚر چانہِ چانے۔ ہاں، اَسہِ وَنان، ہے اِنسانا، مےٚ کوٚر دۄہَے چانہِ چانے۔ دَنٛدَن ہٕنٛز قدٕر زانَن أڈجہِ میٛانے۔ ہاں، تُہٕنٛدیو دَنٛدو کیٛاہ چھُکھ مےٚ کوٚرمُت؟ تہِ زانَن میٛانہِ أڈجہِ۔ خۄدایا، کِژھ چھِ چٲنۍ کارسٲزی؟ خۄدایَس وَنان، چٲنۍ کارسٲزی کیٛاہ چھِ؟ نۄشَن وٲرِو چھِ میٛٲنۍ سۭتۍ رٲضی۔ یِم نۄشہِ چھِ وٲرِو گژھان، تِم چھِ میٛانہِ سۭتی رٲضی گژھان۔ تِمَن آسان یہِ کۄکُر سۭتۍ، ہَش خۄش گژھان، ہیہَر باب خۄش گژھان، سٲری نۄشہِ چھُ اوٚنمُت کۄکُر۔ گژھان افسر چھِ رٲضی میٛانہِ سۭتی۔ ہاں؟ افسر چھِ گژھان رٲضی کَمہِ سۭتۍ؟ میٛانہِ سۭتۍ۔ اَسہِ چھِ کانٛہہ افسر یِوان، ہاں، اکثر چھِ اَسہِ یِمَن کینٛژَن کینٛژَن افسرَن پٮ۪وان کۄکُر دیُن، کھسو جنٛگل کُن تہٕ تَس تہِ، مےٚ اَنو زٔمیٖن تہٕ تَس تہِ۔ یِم چھِ اَدٕ گژھان رٲضۍ۔ تران کتٮ۪ن چھِ بٲژ میانہِ سۭتی؟ دَپان، کتٮ۪ن چھِ میانہِ سۭتۍ کیٛاہ بٔڑۍ بٔڑۍ انعام تران؟ ہاں، نِوُکھ کٲنٛسہِ نِش کۄکُر، سُہ چھُکھ تَتہِ أکِس ساس بناوان، ساسَس لَچھ بناوان۔ دَپان، میانہِ سۭتۍ چھِ واریاہَن واریاہ بَجہِ بَجہِ بازِ تران۔ یہِ نٔو کتھا ڈاکٹر صٲبو تہِ زٲنِو۔ ڈاکٹرن ونان کیٛاہ تام کتھ کۄکُر۔ دوا دادٮ۪ن چھِ آسان شۄربہٕ میونُے۔ دپان واریاہن بٮ۪مارن چھِ دوا کُس؟ میون شۄربہٕ، میون رس۔ اکثر یِمن یہِ أڈجہِ دود چھِ آسان، یِم پرٛٲنۍ پرٛٲنۍ لوٗکھ ٲسۍ ونان، سونتس منٛز دِیِو یِمن شولہٕ پوٗتٮ۪ن ہُنٛد رس، کٲشرٮ۪ن پوٗتٮ۪ن ہُنٛد۔ آز چھِ أسۍ کھٮ۪وان یہِ بویلر وویلر، یہِ بیٛاکھ زیادٕ تِمن کۄکرَن ہُنٛد۔ پرٛٮ۪تھ دۄہ چھِ آسان وَنان، آز چھِ وۄنۍ یِمن کۄکرَن وایرس، آز چھِ ہُمٮ۪ن کۄکرَن وایرس۔ گوٚو کٲشرو ما وٕچھُکھ پَتہٕ واے اَتھ وایرسَس تہِ۔ وایرس پایرس ہٮ۪تھ دَبووُکھ یہِ سورُے۔ نہ چھُ کُنہِ بویلر روزان، نہ چھُ کُنہِ یِم جَنٛدٕ کۄکرِ روزان۔ کٲشرٮ۪ن کۄکرَن کٔر اَسہِ وۄنۍ خٲر سان چھُٹیے۔ وۄنۍ چھِنہٕ سانٮ۪ن مَڑٮ۪ن منٛز تِم بانگ کَتہِ گٔیے پوتٕے۔ وۄنۍ چھِ یِمَے ٹٮ۪و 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 موبایل وٕنکیٚنَس گرٛزان پرٛٮ۪تھ جایہِ۔ تہٕ اَصٕل اوس یہِ، یہِ چھِ یِم ایوٗب صٲبرَن کیٛاہ لیوٗکھمُت، کُس کیُتھ یہِ ہسا خوٗبصوٗرت مٲرۍ منٛز یہِ نظم چھَس بنٲومٕژ أمِس کۄکرٕ سٕنٛز۔ یہِ چھُ واقعی حقیٖقت تہِ یُس أمۍ یہِ لیوٗکھمُت چھُ۔ کۄکُر چھُ واقعی۔